ییٚتہِ نہ چھُ آب نہ چھُ پاور سہارس ٲسۍ بتہٕ کھٮ۪وان تہٕ نیوٗکھ پاور اِفطار چھُ واتان نِوان چھِ پاور جگرس چھُ واتان نِوان چھُ بِلکُلٕے چھُنہٕ لایٹ چھِ ہاوان گٲنٹس کھنڈس تمہِ پتہٕ چھُنہٕ لایٹ ہاوان کِہینۍ آب سُہ چھُنہٕ کِہینۍ اہن حظ کَریکھ ییٚلہِ نہٕ آوٕے کِہینۍ نہٕ ترووکھٕے نہٕ کِہینۍ نہٕ ٹوٹلی چھِ اَسہِ ترٛیِم دَرنہٕ مگر یِم چھِنہٕ نہ پاوَر ترٛاوان نہ چھِ یِم آب ترٛاوان کِہینۍ ٹوٹلی نہٕ ٹوٹلی نہٕ کِہینۍ کِہینۍ نہٕ کِہینۍ نہٕ کِہینۍ وۄنۍ اگر آسہِ ہا نہ پاوَر آب آسہِ ہا پاوَر آسہِ ہا رَٹو نہ چھُ آب سٲرسٕے سٲرسٕے محلَس کَنہِ کَدَل وَنہِ کَدَل کَرفَل محلَس تَمام محلہٕ ہٮ۪تھ چھِ یہِ سٲرسٕے زٲندَر محلَس سٲرسٕے چھِ آب وۄنۍ گژھان آب تہٕ پاوَر بیٚیہِ کیٛاہ چھِ وَنان آب تہِ تہٕ پاوَر تہِ چھِ یَژھان پاوَر تہِ اَسہِ گژھِ آسُن آب تہِ اَسہِ گژھِ آسُن ہر کانٛہہ چیٖز کیٛازِ اَسہِ پیوٚو صُبحَس گژھُن لُکَن گَرَن آب اَننہِ اَسہِ پیٚیہِ اَنٕنۍ تَتہِ ترٛیش لۄیلَس پَتہٕ اَسہِ پیٚیہِ چھَلُن بُت کَمہِ سۭتۍ اَسہِ چھُنہٕ ہَمساے نہ وُزُک اَسہِ کَرُن تَمہِ سۭتۍ خۄدایَس مامتَس پٮ۪ٹھ اگر اَسہِ آب چھُ نہ چھِ اَسہِ ترٛیش خۄداے کی قسم اگر اَسہِ آب نہ چھُ نہ کینٛہہ وۄنۍ چھِ اَسہِ بادرام گژھُن وۄنۍ چھِ اَسہِ ٹیٖوِیَن کھَسُن وۄنۍ چھِ اَسہِ آسمانَس کھَسُن مگر یہِ چھِ یِہِنٛدِ خٲطرٕ لٲنَس یِہِنٛدِ خٲطرٕ شَرم یِمو آب تہِ کوٚر بنٛد پاوَر تہِ کوٚر بنٛد کیٛاہ سا أسۍ چھِ یَسہٕ وٲلۍ أسۍ نہٕ اِنسان تہِ چھِ ییٚتہِ أمِس پاے یِمَن چھےٚ پاے یِم چھِ مگر أسۍ چھِ یَسہٕ وٲلۍ أسۍ چھِنہٕ یِم کینٛہہ بہٕ چھِ ییٚتٮ۪تھ پریشان تہٕ پیش یِمَن چھِ آبہٕ قدر دادِ سانہِ ہٮ۪کہٕ گوٚو تہٕ گوٚو کینٛہہ نہ چھِ بہٕ سہرَس سۭتۍ ٲتۍ 5 بجہِ 4 بجہِ 10 مِنٹہِ کَم ژورِ نیوٗکھ اَسہِ آب پاوَر قۄرانُک قسم اِفطار چھُ اَسہِ کوٚرمُت کَمہِ سۭتۍ اَنہِ گٔٹۍ کھیوٚو اَسہِ بَتہٕ اَدٕ چھُ اَسہِ اوٚنمُت ژھوٚرُے چاے دام سُہ أسۍ چھِ یَژھان اَسہِ ترٛٲیِو سا آب بیٚیہِ مَسا نِم اَسہِ پاوَر کِہیٖنۍ نہٕ